چھےٚ مۄکلٲومٕژ تھل کٔرِتھ، ہا؟ اَتہِ چھُ میونُے ڈوٗر۔ اوگہٕ مۄغل اوس نیٚچوٗ، اَدٕ کیٛاہ گژھِ؟ بسے گا، یِہوے آسے گا ڈوٗر۔ او، بڑا کھیت ہے چاچو، بڑا کھیت۔ اے، کتنا بڑا ہے، 5 منٹ لگے گا۔ او، 5 منٹ کہاں لگے، اس میں لگے گا 5 گھنٹہ۔ اے، وۄنۍ چھُ جلدی جلدی وَس۔ او، اسلم بھائی، چلاؤ۔ تھل موٚٹ موٚٹ، تٔنۍ تٔنۍ کرے گا اصل اصل۔ چاچو، آپ خوش رہو، ہم تھل ٹھیک لگائیں گے۔ یِنہٕ پگاہ بیٚیہِ پیٚیہِ کَرٕنۍ تھل تاونَس۔ اسلم بھائی، جلدی کرنا۔ ہاں۔ اصل اصل کرے گا، تیز تیز نہیں چلے گا ییٚتہِ۔ نہیں، اچھے سے کرے گی۔ پَتہٕ کیٛاہ، مےٚ کَتہِ پونٛسہٕ اَنے گا، اگر نہٕ یَتھ کِہیٖنۍ نیرے گا؟ مےٚ عیال فاقے مرے گا پَتہٕ۔ ییٚمۍ بَبَن تہِ تُج پریشٲنی، أمۍ دوٚپ ہُمَن نہِ چاے، بہٕ اوسُس گَرِ گِنٛدان پب جی کَتھ مَزَس منٛز۔ ہاے، ہے، مےٚ چھُ پوگہٕ مۄغل پَکان، چاے ہٮ۪تھ وُنہِ واجنہِ آیہِ زٕ کُج تہِ۔ بَبا، چاے اَکھ گٔژھِس ترٛیٚنۍ، ؤلِو چیٚیِو جلدی۔ ہے، کیٛاہ آے ہا، آے ہا چاے چیٚنہِ؟ کیٛاہ یہِ زنٛگَن زہر باد؟ صُبحٲے وَنیٛاو وۄنۍ تھل کَرنہِ یہِ۔ اوے، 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 چائے آتی ہے، چائے آتی ہے، پہلے چائے، کیٛاہ بہٕ کِتھ پٲٹھۍ وَنو بہٕ تۄہہِ؟ ہاں، سمجھ آ گیا، سمجھ آ۔ جمیل بھائی۔ جی، اسلم بھائی۔ کشمیر میں بہت مزہ ہے۔ ابھی کام شروع ہی نہیں کیا، چائے آ گیا۔ او، ہُمِس تہِ ؤنِو، ہُمِس تہِ۔ جمیل بابو، آ چائے پی پہلے۔ مہراز سالس چھُ زنان وُنہِ واتن نہٕ زٕ کُج تہِ، چاے وٲژ۔ أمِس پوگہٕ مۄکلا تھاو أتی۔ جلدی پوگہٕ مۄکلا۔ Oh no! گڑا چھِ مےٚ یِمن۔ رٔٹِو آسے گا چاے۔ مزٕدار۔ رٔٹِو سا۔ اَدٕ کیٛاہ کوٚروٕ تۄہہِ تہِ چاے؟ ہو۔ یہ کیا پورا پورا کرو اسے۔ گۄڈٕ کَتھ پَہان مےٚ بِہٲرۍ اَنٕنۍ۔ اگر ژٕ پوگہٕ مۄغل۔ چاچو۔ ہاں۔ اے، اس میں شکر نہیں ہے۔ اے، شکر، شکر کیا آسے گا؟ شکر، شکر، اس میں شکر، مزہ نہیں ہے۔ کھنڈ، کھنڈ۔ ہاں، ہاں۔ اے، نبھائے گا، نبھائے گا۔ اس میں تیرے واسطے کیک لاتا ہے۔ اور جمیل بابو پی۔ رَٹیو پوگہٕ مۄغلا۔ اگر پانہٕ اکھ تھل کرنہِ، اکھ چھِ یِمن چاے تہِ دِنۍ، بتہٕ تہِ دیُن، بیٚیہِ چھِ 500-500 دِنۍ۔ أسۍ چھِ ژھانڈان بڑا گوشت۔ ییٚتہِ نہٕ زہر کھٮ۪نس سُم پونٛسہٕ تہٕ یِمن دِوان بڑا گوشت۔ اَلا بہٕ کھٮ۪مہٕ یِمے دٮ۪ل، دِ یِمنٕے، یِم کیٛاہ دِن مےٚ کھٮ۪نہٕ؟ دٔپِس بِسکوٹ، دٔپِس بِسکوٹ۔ اَتھ چھِنہٕ بَران۔ نہیں، بسکٹ نہیں کھاتے ہم۔ کیک، کیک دے دو، کیک۔ زہر دِنَے، یِمن چھِ کیک دِ۔ ییٚتہِ حظ چھُ کیک اَکُے۔ ہاں، ایک، ایک چلے گا۔ اکھ کھائے گا؟ ہاں، ایک، ایک، ایک دو۔ تُہۍ کھیٚیِو نَکھَن۔ زامتٕرۍ چھِنہٕ یوٗتاہ عزتٕے کران، یوٗتاہ یِمن بِہارٮ۪ن چھِ أسۍ ییٚتہِ عزت کران۔ Oh no! ہے، تۄہہِ بیٛاکھ کیک دِ، یہِ کُن، ییٚمۍ اکھ کھیوٚو، یہِ کُن سُہ زِنِس، یہِ چھا مۄہنیوٗ تاونَس لٔگِتھ؟ تۄہہِ یہِ کُن دِ۔ رَٹہ، رَٹے گا تو۔ أمِس ہا چھُ دِنَے، رَٹ سا۔ واپس دِ ژٕ تہِ، یِم کر مۄکلاونَے؟ چاچو، ایک اور کیک ملے گا کیا؟ اے، ییٚتہِ کیٛاہ بٔٹھۍ آسے گا، دۄہے دۄہے کیک بنے گا، کۭتیاہ کھایے گا ژٕ؟ دے دو، ایک کام بہت کرنی ہے۔ اے، پھٹا أمِس ہیلپ اپ سۭتۍ، رَٹ پھٹوا ہیڈ پانس، رَٹو۔ ہاں، چلے گا، چلے گا۔ ہو، چاہیے گا جلدی جلدی چاے، پتہٕ کٲم کرے گا۔ بس 5 منٹ لگے گا۔ کوتاہ اوٚڑ گٲنٛٹہٕ واتہِ گا یَتَس چاے چٮ۪وان؟ Oh no! أمِس پوگہٕ مۄغلَس وَنہِ، أمِس کَرو پانَے تھل۔ وۄنۍ پَلزٕ کھڑا اَتَس کِنہٕ نہ؟ ہاں، نہ۔ مےٚ دوٚپ پھٹن۔ اسلم بھائی، جلدی کر، جلدی۔ بَر أمۍ پیالہٕ اَتھ منٛز جلدی جلدی۔ عالم بھائی، ذرا بیڑی ایک پلاؤ۔ او اسلم بھائی، بیڑی نہیں ہے، نیولا ہے، نیولا۔ چلو، نیولا ہی بنا دو۔ ٹھیک ہے، ابھی میں بنا رہا ہوں نیولا۔ لے۔ اسلم بھائی، او جلدی جلدی دور دور کرنا، جلدی جلدی۔ اس کو چاچو کو پتہ نہیں چلے گا۔ Oh no! او، ہے، یہ کیا کرتا ہے تو؟ یہ کیا ہنستا ہے؟ یتھ منٛز مہراز سال کھائے گا، اتنا گیپ رکھتا ہے تو۔ Oh no! ایسے ہی کرتے ہیں۔ تو ایسے کیا کرتا ہے تو؟ اچھا ہے نا؟ اے، یہ کشمیر آستا ہے۔ ییٚتہِ نزدیٖک نزدیٖک موٗٹ موٗٹ گٔنۍ تھل کرتا ہے۔ ہاں، ٹھیک ہے۔ اوئے، یہ کیا تٔنۍ تٔنۍ کرتا ہے، پانس تاون ژھٕنتا ہے، پگاہ میں ہردس کیا لونتا ہے؟ اوئے، یہ بوجھتا نہیں ہے۔ چاچو، ہم سال میں دو بار کرتے ہیں بہار میں۔ اے بہار، یہ آستا ہے کشمیر۔ نہیں، اچھا کرتا ہے، اچھا، ہم ایسے ہی کرتا ہے بہار میں۔ اے، ژٕ ترٛٹھ ژھٕنتا ہے کلس، ژٕ وٕچھ ییٚتَس مےٚ، ییٚتَس بناو بہٕ ترٛےٚ پوہر مکان، ییٚتَس کیا کرتا ہے، دیکھو۔ ہم غریب آستا ہے، ہم نیند بھی نہیں کرتے ہیں۔ یہ اصل اصل کھل کرتا ہے۔ ایسے ہی کرتا ہے بہار میں۔ اوئے، اسلم بھائی۔ أمِس ونتا ہے۔ اسلم بھائی۔ تٔنۍ تٔنۍ تھل کرتا ہے۔ یہِ کُسٕے چھُ؟ ہے، بِلے، ہے، یہِ کُسٕے چھُ؟ کرو اب ایسے ہی جیسے چاچو کہہ رہا ہے۔ اے، کیٛاہ ونتا ہے پنٕنۍ پٲٹھۍ؟ مےٚ تہِ سمجھ آتا ہے کینٛہہ۔ وہ اصل نفر آستا ہے، وٕچھ ہُہ کِتھ پٲٹھۍ تھل کرتا ہے، یِتھَے پٲٹھۍ تھل کرتا ہے۔ میں بولا اچھے سے، اچھے سے کرو۔ اے، میں پتہٕ پونٛسہٕ نہیں دیتا۔ اگر مٕکٕر تھل کرتا، پونٛسہٕ نہیں ملتا۔ بولنے دو اس کو۔ اے، میں پٮ۪ٹھ تپر سُننے کا کیا بولتا ہے جمیل بھائی؟ اصل تھل کرتا ہے، میں پونٛسہٕ دیتا ہے، چائے ڈُلۍ والتا ہے آتا ہے۔ اور یہ نفر کیا کیک چاہتا ہے، کیک کا جیسے 5 کیک مارتا ہے، اصل تھل کرتا ہے، نہ میں دی اسلم بھائی، چل ہم چلیں گے۔ چاچو بکواس کر رہا ہے یہاں پہ۔ کیٛاہ گٔژھِو دفعہ؟ میں نہیں کروں گا۔ میں پانے کرے گا تھل، گٔژھِو دفعہ۔ آ، مےٚ نہ تھٲیِم، بہٕ کَرَے نہٕ۔ او جمیلہ، ژٕ روز أتی آستا ہے۔ آ، کیک، ہا؟ أمِس گوٚمُت سُہ اَمجَٹھ۔ کیک وٲلۍ ترٛےٚ ترٛےٚ، وٕچھ أمِس تٔنۍ تٔنۍ تھل کران۔ دفعہ گژھ تہٕ۔ اسلم بھائی، آنا، آنا۔ او چاچو ہے بیچارہ۔ آنا، اب آنا۔ بکواس۔ اے، اس نے یوٗتاہ بڑا کیک کھاتا ہے، وٕنکیٚنَس نہٕ کٲم کرتا ہے۔ چاچو۔ أمِس ٹرک گژھتا ہے، چاچو، چاچو، اب ایسے ہی، ایسا۔ آنا اب اسلم بھائی، تھوڑا بہت۔ اصل اصل تھل کرتا ہے۔ یہ کیا مٲلۍ سُنٛد نوکر آستا ہے؟ مٲلۍ نہیں آتا ہے تو تھل نہیں کرتا ہے۔ یہِ کیٛاہ اوس یَتھ تنٛگ، یِمَن وَنَے بہٕ پٲرِم پٲٹھۍ بوزنٲیِو مَزٕے۔ ہاں، ہاں۔ کانٛہہ بٲتھ بوزناتا ہے پننہِ زبٲنۍ، بہٲری بٲتھ۔ کیا بول رہے ہیں؟ گانا، گانا، گانا ہے نا، گانا، پننہِ زبٲنۍ منٛز گانا بوزناتا ہے۔ اسلم بھائی کہہ رہا ہے کہ کوئی گانا سنا اپنی بھاشا میں۔ ہاں، ہاں، یہی ونتا ہے میں۔ ہاں، ہاں، وۄنۍ تو۔ خوش کریں گے آپ کو ہم۔ ہاں۔ سنو، مزہ آئے گا۔ او بھائی، جی، ساتھ دینا۔ ٹھیک ہے اسلم بھائی۔ ہاں، بوزناتا ہے تیٚلہِ۔ یو پی بہار کے جھاڑ جھاڑ کے، جھاڑ جھاڑ کے، یو پی بہار کے جھاڑ جھاڑ کے، جھاڑ جھاڑ کے۔ عاشق ہے لڑکے، عاشق ہے لڑکے، یو پی بہار کے جھاڑ جھاڑ کے، جھاڑ جھاڑ کے، جھاڑ جھاڑ کے، جھاڑ جھاڑ کے۔ ہر تیز تھل مار کے، جھاڑ جھاڑ کے، جھاڑ جھاڑ کے۔ آ، تۄہہِ آسِوٕ نہٕ تاوان یَتھ ڈوٗرِس۔ ہے، یَتھ کیٛاہ نیرِ پگاہ؟ اوے، اوے، تُنۍ تُنۍ تھل کرتا ہے، یَتھ کیٛاہ نیرے گا؟ او، چاچا، بکواس کرتا ہے۔ اے، کیا بکواس کرتا ہے؟ دیکھو، دیکھو۔ چاچو۔ یَتھ ترٛےٚ نفر بتہٕ کھاتا ہے۔ چاچو، پانچ۔ اتنا کیا نا، دے پیسے۔ اے، میں زہر دے گا پیسے، کیا دے گا پیسے؟ بھائی، او مار اس کو، لے جا۔ ہاے رحیم چاچا کیٛاہ وٲے وٲے کران؟ ہے رحیم چاچا خٲرٕے آ؟ ہو ژےٚ ما چھے لویمُت کٲنٛسہِ؟ ژےٚ کیٛاہ دٔلیٖل؟ او تَلہ یوٗرۍ بہٕ وَنَے یَتَس۔ یو، تاوَن ہا ژھٕنہم۔ تاوَن ہا ژھٕنہم۔ او۔ ہے وَلہ بہٕ وَنَے یَتَس۔ ییٚکیٛاہ بہٕ یِمَے اوٗرۍ، ییٚکیٛاہ بہٕ کَڑَے چَپٕنۍ۔ أتۍ روز، أتۍ روز، أتۍ روز، بہٕ کَڑَے چَپٕنۍ۔ ییٚکیٛاہ آس ہا، ییٚکیٛاہ آس ہا۔ ییٚکیٛاہ بہٕ یِمَے اوٚتُے۔ او، شامَتھ ہا پھٕرٕم۔ بسم اللہ الرحمن الرحیم۔ او، یہِ ہا چھُ سرٛوٚن گۄڈٕ۔ او، یہِ چھا کَم سرٛوٚن؟ کیٛاہ دٔلیٖل، خٲرٕے چھا؟ بادشاہ کرِ ہا۔ او، کانٛہہ ووٚن؟ او، کیٛاہ وَنَے؟ ژےٚ چھُے لوٚگمُت۔ او، وۄتھُن، وۄتھُن، او، وۄتھُن، او، وۄتھُن۔ وۄتھُن، وۄتھُن۔ او، کمرس ما چھے دگ؟ او، کمر ہا پھٕٹرووُم۔ کمرس ما چھے دگ؟ او، کیٛاہ وَنَے؟ او، بہٕ دِمے پھش، بہٕ دِمے پھش۔ نہ، نہ۔ او، بہٕ دِمے پھش۔ او، کیٛاہ وَنَے؟ او، مےٚ اَنے تِم بِہٲرۍ زٕ ترٛےٚ، مےٚ دوٚپ یِم کَرَن تھل یَتھ۔ سادٕ ہا چھُکھ ژٕ تہِ۔ ہے، گۄڈٕ کَتھ ٲسی بِہٲرۍ اَنٕنۍ؟ ہے، اَسہِ ٲسۍ نا پَنٕنۍ کٲشِرۍ بٲے ییٚتہِ۔ ژےٚ چھُے نا نیٚچوٗ گَرِ، سُہ کیٛازِ چھُے نہٕ اوٚنمُت؟ ہے، سُہ اوسُے پب جی گِنٛدان، ہے، دوٚپُن بہٕ پب جی، گۄڈٕ پیٚیہِ یِمَن پب جی ترٛٹھ یِمَن شُرٮ۪ن۔ آ۔ یِم حظ چھِ صرف لٔگۍمٕتۍ پب جی کُن۔ تہٕ پونٛسہٕ تہِ نی ہم بِہاریو۔ نی ہا یا؟ بیٚیہِ کٔرٕکھ یَتھ پیٖنٛتِس تھل۔ ہاے، ہاے، ہاے۔ ژٕ وٕچھ چندے ژوٚٹُکھ یَتھ۔ ہے، ژےٚ چھِ یَپٲرۍ تھاوُن تھوٚمُت۔ ہاے، رب تہِ چھِ مٔژمٕژ۔ وٕچھِو کیٛاہ کوٚرُکھ، ہاے، بُڈٕ اِنسان، ہاے، ہاے۔ بُزرگ اِنسان۔ ہاے، غلط ہا چھُے کوٚرمُت، بِہٲرۍ ہا چھِ أنۍمٕتۍ۔ ہو، یِمن پٮ۪ٹھ نہ چھُنہٕ کٕہٕنۍ بروسہٕ۔ لڑکو گٔیو مٲلۍ پتھرن۔ ہو، مٲلۍ پتھرن ہا لگیو کامہِ گٲنٛٹہٕ یتھ تھل کرنس۔ پوٚز ہا چھُکھ وَنان، مگر أزِکۍ شُرۍ کَتہِ چھِ مانان؟ پَنٕنۍ کِنۍ ہا دِتمَس چوب، دوٚپمَس کھاہَس پٮ۪ٹھ یہِ چاے أنۍ نے بَڑٕ مُشکِلی۔ او، وَلہ، ژٕ ما بَر غم، ژٕ ما بَر غم۔ مےٚ چھے پھیٚکٮ۪ن دَگ۔ او، بہٕ پَلزے ژےٚ، بہٕ پَلزے ژےٚ۔ کینٛہہ نہ چھُنہٕ، أسۍ ٲسۍ نا پرٛانہِ یِکوَٹہٕ گژھان۔ آ، تھٔج مَزٕ اوسُے یِوان۔ گٮ۪وان گٮ۪وان ٲسۍ نا تھل۔ آ۔ کیٛاہ کوتاہ ٹایم اوس لگان پَتہٕ؟ کِہیٖنۍ اوس نہٕ سَمجھی اوس نہٕ تَران کَپٲرۍ مۄکلو۔ مٔنٛزی أنِکھ یِم بِہٲرۍ۔ ہے، أسۍ کیٛاہ کَرَن بِہٲرۍ؟ أسۍ ہا کَرو پانہٕ تھل۔ تَلہ کینٛہہ نہ چھُنہٕ، بہٕ پَلزے ژےٚ، بہٕ وٕچھے بیٚیہِ تہِ ما۔ ژٕ پَلزٕکھا مےٚ پَزے؟ آ، بہٕ پَلزے ژےٚ، مہ ہےٚ غم، بہٕ وٕچھے بیٚیہِ تہِ ما آسہِ کانٛہہ۔ او، ووٚن مےٚ زُو تیٚلہِ۔ او، کیٛاہ چھُ، ہو تہِ چھُ کُس تام تھل کَران۔ او نو! ہے، یَپٲرۍ ہسا، ہے۔ ؤنِو، ؤنِو۔ اچھا، ژٕ چھُکھا فیاض صٲب؟ آ۔ ہے، تَل سا یوٗرۍ گۄڈٕ، تَل سا یوٗرۍ گۄڈٕ۔ ہے، یوٗرۍ گۄڈٕ۔ کیٛاہ دٔلیٖل؟ ہے، پَکھ سا ژٕ یوٗرۍ، بہٕ ہسا وَنَے۔ پَکھ سا یوٗرۍ، بہٕ ہسا وَنَے۔ ہے، ییٚمِس بِچارَس چھُکھ سٕکھ لٲجمٕژ۔ ہے، چَنٛدٕ تہِ چھُکھ ژوٚٹمُت۔ ہے، پونٛسہٕ کیٛاہ سا نِیَکھ بِہاریو؟ یہِ کٕمو، یہِ کٕمو؟ بِہاریو۔ أمۍ چھِ أنۍمٕتۍ بِہٲرۍ، أمِس وَنے مےٚ گۄڈٕ، ہے، یِم کیٛاہ کَرَن یِم بِہٲرۍ؟ اچھا، اچھا۔ آ، أمِس چھُکھ وۄنۍ لویمُت پونٛسہٕ چھِ آز نِمٕتۍ۔ شُرۍ مانٲنی تَوَے۔ تھٔج ڈوٗر چھِ آز أتی تھوٚومُت، بٔلۍ چھِ آز کُجہِ ژور ژھٕنمٕژ کٔرِتھ۔ اچھا، اچھا۔ وۄنۍ پَلزٕ ہا أمِس۔ پرٛٲنۍ پٲٹھۍ بٲے پانہٕ ؤنۍ مُسلمان، اَسہِ پَزِ یہِ أمِس پَلزُن، ہاں؟ یہِ چھُ اَسہِ حق بَنان۔ حق بَنان، حق بَنان۔ بسم اللہ الرحمن الرحیم۔ ہاے میون خداے، دینو عزت، عزت دینو عزت۔ أمِس بُزرگہٕ سُنٛد گوٚو تۄہہِ خیال۔ یِتھے کٔنۍ گژھِ ہے محبت آسُن۔ ژٕ بوے چھُکھ۔ محبتہ گژھِ ہے آسُن پانہٕ ؤنۍ اَسہِ، ہاں؟ کینٛہہ چھُنہٕ پَرواے۔ یہِ چھُ حقٕے اَسہِ۔ اعجاز صٲبا۔ وَن سا۔ پرٛٲنۍ پٲٹھۍ بوزناو بٲتھ ہنا۔ اچھا، بوزناو تہٕ بٲتھ ہنا۔ بوز، بوز، بوز۔ ساتھ دیٖزیو، ہاں؟ آ۔ وۄنۍ ژےٚ گٔے نہٕ کانٛہہ اثر۔ ووٚت نظر کیٛازِ دِژٕے؟ یوٚدوَے ژےٚ گٔے نہٕ کانٛہہ اثر۔ ووٚت نظر، ہاے ہاے، ووٚت نظر، ہاے ہاے، کیٛازِ دِژٕے؟ ویران گوٚو سورُے شہر۔ ووٚت نظر کیٛازِ دِژٕے؟ ویران گوٚو سورُے شہر۔ ووٚت نظر کیٛازِ؟ ہاے ہاے، یوٚدوَے ژےٚ گٔے نہٕ کانٛہہ اثر۔ ووٚت نظر کیٛازِ دِژٕے؟ آہا، دِل چھُ شیران ہُمو بٲتو سۭتۍ۔ آ۔ فِکرے چھُنہٕ تران کٲم کَپٲرۍ چھِ۔ مَزٕ چھُ یِوان کٲم کرنَس۔ ہے، نَتہٕ یِم بِہٲرۍ۔ اکھ نِہا پونٛسہٕ تہٕ بیٚیہِ تھاوان مےٚ ڈوٗر اَڑِ لوٚکُٹ۔ وَلہٕ کینٛہہ چھُنہٕ، مۄکلاوو أسۍ۔ خۄداے دِینو عزت، عزت دِینو خۄداے۔ تھٔج کاڈَس کر جل جل۔ اَدٕ فیاض صٲبا، نیر ژٕ وۄنۍ۔ اَسہِ ہا مۄکلو ڈوٗر۔ چون سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ، ژٕ پَلزیٛاکھ۔ نیر، نیر، ووٚنمَے ہا زُو پَنُن، توتہِ ہا پَلزیٛاہَم۔ یِتھَے پٲٹھۍ ہا گژھِ اَسہِ اَکھ أکۍ سُنٛد ماے محبت آسُن۔ اَسہِ تہِ ہا مۄکلو، اَسہِ تہِ ہا مۄکلو۔ کَرٕنۍ چھِ ژےٚ جلدی، اَسہِ تہِ ہا مۄکلو۔ اَسہِ چھِ وۄنۍ زٕ ترٛےٚ کُجہِ۔ شاباش۔ رَٹ سا، یِم چھِ ژےٚ، یہِ گٔے لاسٹ کُج، ہاں؟ آ۔ تھوٚو مےٚ میٖتھۍ، یہِ لَگی پَگاہ ضوٚرَتھ، اگر نِنہٕ دۄہ ٲسی یَتھ کَرُن۔ گوٚکھا ژٕ خۄش؟ ہے، بہٕ چھُس وَنان، کَتٮ۪ن سۄ زبان؟ چون شُکریہ کَرٕ بہٕ۔ وۄنۍ ما لوٚگ یَتھ کِہیٖنۍ؟ ہے، کَتٮ۪و؟ بٔلۍ ٲسٕے ٹٮ۪نشَن ہیٚژمٕژ، ٲسی أنۍمٕتۍ بِہٲرۍ۔ وۄنۍ کیٛاہ چھُ لَگان اَسہِ؟ کِہیٖنۍ، اگر أسۍ پانہٕ ؤنۍ یِتھَے پٲٹھۍ تھاوو نا ماے محبت، کِہیٖنۍ لَگہِ نہٕ اَسہِ زٔمیٖندٲری۔ یِم چھِ آسان دۄہ ژور، أسۍ چھِ اَتھ تہِ اَنان بِہٲرۍ۔ اَسہِ ہا پَزِ پانہٕ ؤنۍ ماے محبت تھاوُن، اَکھ أکِس اَکار بَکار یُن۔ دوٚپمَے، اگر آیندٕ آسَکھ نا موٚزوٗر اَنان، کٲشِر ٲسۍزٮ۪کھ اَنان۔ بِہارٮ۪ن پٮ۪ٹھ چھُنہٕ بروسَے آسان کینٛہہ۔ وۄنۍ کِتھ پٲٹھۍ ژےٚ پونٛسہٕ ہٮ۪تھ؟ ہاں؟ پٔزۍ پٲٹھۍ ہا پَزَن اَسہِ گۄڈٕ کٲشرٮ۪نٕے موقعہٕ دیُن۔ ییٚتہِ تہِ ہا چھِ سخ بے روزگٲری۔ اگر یِمَے زینَن رۄپیہِ 10۔ زِ رحیم چھِ دۄیہِ خٲر۔ ہے، میون دۄیہِ خٲر چھُے ژےٚ ہر ہمیشہِ۔ ژےٚ ما چھُے پَلزُن اَتھ ڈوٗنِس؟ نہ، نہ، شُکریہ، شُکریہ۔ نہ، مۄکلو پَکُن، نیرو۔ پورا، پورا کرو اسے۔ او چاچو۔ ہاں۔ اس میں کھنڈ نہیں ہے۔ یہِ کُسٕے چھُ یہِ؟ بِلے ہے، یہِ کُسٕے چھُ یہِ؟ یا سہل خۄدایا، اعوذ باللہ من الشیطان۔ یہِ کیٛاہ وَنان کھنٛڈ؟ حلیم بھائی، نیولا بناؤ۔ چل ٹھیک، ابھی بنا، ابھی بنا۔ نیر سا خۄدایَس حوالہٕ، یہِ گیم گِنٛدنہٕ۔ نیر سا، نیر سا، نیر سا، یَتھ سا، نیر سا، نیر۔ اچھا، نیرکھا؟ مۄکلوتھا؟ آ، نیر، نیر، نیر رۄبَس حوالہٕ۔ چون سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ ہے، ووٚنمَے حظ زُو اَتھَن، یِمَن اَتھَن مےٚ پَلزَن۔ یہِ لَگی پَگاہ ضوٚرَتھ۔ ہے، بہٕ چھُس وَنان، کَتٮ۪ن سۄ زبان؟ چون شُکریہ کَر ادا۔ ہے، یہِ کُس شُکریہ چھُ؟ أسۍ چھِنا مُسلمان بٲے۔ اَسہِ ہا پَزِ یِتھَے پٲٹھۍ اَکھ أکِس بَکار یُن۔ ارے چرسے ایسن، چرسے ایسن، جو بنیان ہار کے، جار جار کے، آئی ہو اتوار کے، جار جار کے، ارے یوپی بہار کے، جار جار کے۔ یو بابا، ہم تمہارا کوت رہے با، ذرا ہمرا منوا بھی خوش کرا۔ ارے ویڈیو تے لائک کرو، شیئر کرو اور تو اور اپنے دوستن سے ہمرا چینل وا کو سبسکرائب بھی کرا۔ ارے او اننت ناگ کے پپو، ایسن ہمری طرف ٹکر ٹکر دیکھت کا ہو۔ ارے ذرا بیل آئیکن کا بٹن تو دباؤ بھیا، تاکہ ہمارا اگلا اپڈیٹ تہار جلدی ملت رہو۔